اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، ہم آج خر کے بارے میں سبق پڑھیں گے۔ یہِ چھُ کشمیری ففتھ، کلاس ففتھ، سبجیکٹ گوٚو کشمیری۔ یہِ ہسا یہِ ٹاپک کیٛاہ سا گوٚو آز؟ کھر گوٚو مَر۔ یہ ایک نظم کی صورت میں شاعر نے لکھا، مگر یہِ چھُ لیوٚکھمُت أمۍ کٲشِر پٲٹھۍ۔ کھر گوٚو مَر۔ جنگلس منٛز اوس اکھ سبزارا، اکھ سبزارا دلکش وارا۔ اکہِ دۄہ کھر اکھ اپٲری پوٚک، اپٲری پوٚک، وارا ییٚلہِ تھوٚک، وارا ییٚلہِ تھوٚک، گاسہٕ ہیوٚتُن کھیوٚن، گاسہٕ ہیوٚتُن کھیوٚن، مُسلا ڈیوٗٹھُن، ڈیوٗٹھُن سٕہہ مُسلا تہٕ سونٛچُن۔ دَپان، اَکہِ دۄہ ہسا اوس کھر پَکان جنٛگلہٕ مٔنٛزۍ، أمۍ ہسا وُچھ اَپٲرۍ، أمۍ ہیوٚت گاسہٕ کھیوٚن، سبزارا وُچھُن سَہہ، مگر أمۍ ہسا ہیوٚتُن، یہِ ہسا وُچھُن اَتہِ سٕہہ مُسلا اَکھ، تہٕ یہِ ہسا ڈیوٗٹھُن، یہِ وُچھُن تہٕ سونٛچُن اَتھ بارَس منٛز، یہِ سٕہہ مُسلہٕ کیٛاہ چھُ۔ تہٕ مگر سونٛچُن کوٗتاہ، کیٛاہ گژھِ آسُن، کیٛاہ گژھِ آسُن سونٛچان ییٚلہِ تھوٚک۔ دَپان، یہِ ہسا لوٚگ أتھۍ بارَس منٛز سونٛچُن، یہِ کیٛاہ گژھِ آسُن۔ یہِ ہسا تھوٚک یہِ سونٛچ سونٛچ تہِ واریاہ۔ دَپان، سونٛچان ییٚلہِ تھوٚک، ٹورا تَس پیوٚو۔ دَپان، ییٚلہِ سونٛچُن، أمِس ہسا پیوٚو ٹور اَتھ پٮ۪ٹھ، ٹورا تَس پیوٚو۔ خۄش گوٚو واراہ، خۄش گوٚو واراہ، دیُتنَس چارا، دیُتنَس چارا، لوگُن پانَس، لوگُن پانَس، پوٚک مٲدانَس۔ أمۍ ہسا تُل یہِ مسلہٕ، أمۍ ہسا کٔر کٲم، أمۍ ہسا بوٚر اَتھ یہِ ہسا یہِ لوگُن پانَس تہٕ یہِ ہسا پوٚک أمۍ مٲدٲنۍ مٔنٛزۍ۔ تِکیٛازِ اگر کانٛہہ رَکھَت بدلایہِ، کینٛہہ وردی لاگہِ، تٔمِس چھُ گژھان بدل خوٗبصوٗرتی۔ یِتھَے پٲٹھۍ ہسا کٔر کٲم، أمۍ کھرَن ہسا لٲج یہِ أمۍ سُنٛد سٕہہ مسلہٕ پانَس، پوٚک ہسا مٲدان مٔنٛزۍ۔ پوٚک مٲدانَس سٕہہ سٕنٛزِ ڈالے۔ دَپان، یہِ ہسا پوٚک سٕہہ سٕنٛزِ چالہِ، أمۍ، یہِ ہسا یہِ سٕہہ سٕنٛدۍ پٲٹھۍ ہسا پوٚک اَتھ مٲدان مٔنٛزۍ سٕہہ سٕنٛز ڈالے، چمہٕ کھمہٕ چالے۔ أمۍ ہسا پوٚک یہِ، أمۍ سٕہہ سٕنٛزِ چالہِ پوٚک یہِ، چمہٕ کھمہٕ چالے، یَپٲری پوٚک، یَپٲرۍ پوٚک، ہر کٲنٛسہِ کھرُٛک۔ دَپان، یَپٲری پوٚک، سٲری ہسا ٲسۍ کھۄژان، سٲری ٲسۍ کھرٛۄکان، دَپان ٲسۍ، سٕہہ چھُ پَکان ہورٕ، ہر کٲنٛسہِ کھرُٛک۔ ژٔلۍ تہٕ ژَلان گٔے۔ ییٚلہِ ہسا کانٛہہ چھُ کھۄژان، سُہ چھُ لَگان ژَلنہِ۔ یِم جانوَر ہسا باقٕے ہسا لٔگۍ ژَلنہِ۔ ژٔلۍ تہٕ ژَلان گٔے، دَب لٔگۍ ؤسۍ پیٚیہِ۔ دَپان، یِم ہسا ییٚلہِ ژَلان ژَلان گٔے، یِم ہسا پیٚیہِ أڑۍ ؤسِتھ، یِمَن ہسا لٔگۍ اَڑٮ۪ن برٛکھ، ؤسۍ پیٚیہِ تہٕ پَتہٕ پَتہٕ کھَر چھُکھ لاران۔ دَپان، ییٚلہِ یِم ؤسۍ پیٚیہِ، پَتہٕ پَتہٕ ہسا چھُ کھَر دوران۔ کھَر چھُکھ لاران، دوران، دوران، یہِ کھَر ہسا چھُکھ پَتہٕ پَتہٕ دوران، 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 مُسلا پَتھر پیوٚو۔ دوران، دوران، ییٚلہِ مُسلا پَتھر پیوٚو، مُسلا پَتھر پیوٚو، رازَے نوٚن گوٚو۔ ییٚلہِ أمِس مُسلہٕ پیوٚو أمِس پَتھر، یہِ راز ہسا گوٚو نوٚن۔ یہِ کٔمۍ چھُ لوگمُت؟ یہِ نہ چھُنہٕ ایٚکچُؤلی سٕہہ کینٛہہ، یہِ ہسا چھُ کھَر۔ رازَے نوٚن گوٚو، لُکھ گٔے یَکجاہ۔ ییٚلہِ راز نوٚن گوٚو، لوٗکھ ٲسۍ ژَلان، اوٚتام سٕہہ چھُ پَتہٕ پَکان۔ ییٚلہِ أمِس یہِ ؤسِتھ پیوٚو یہِ مُسلہٕ، أمۍ اوس یہِ پَنُن رَکھَت بدلومُت، پَنٕنۍ چال بدلٲومٕژ۔ لُکھ گٔے یَکجاہ، ہُش مُش برپا۔ یِم لوٗکھ ہسا گٔے یَکجاہ، أکِس جایہِ سَمے۔ یِم ہسا کوٚرُکھ ہُش مُش، ہُش مُش برپا، کھَر گوٚو مَر۔ دَپان، یِم ہسا تُجَکھ ڈَنٛڈٕ، لورِ تُجَکھ، دِتُکھ ہسا کھَرَس چوب، کھَر گوٚو مارا، ییٚمہِ سمسارا۔ کھَرَس ہسا پٔچ پَنٕنۍ، یعنی اَکھ بیکل ٲس اَکھ، یہِ ہسا گوٚو مارٕ، أمِس ہسا کٔرٕکھ لُکو سۭتۍ اناس چوب دِتھ۔ تہٕ یہِ چھُ باقٕے۔ وَسَلام، یہِ نظم ٲس۔